سانہِ ماجہِ کورِ چھِ بوزان، یِمن ؤلِن حیہُک لباس رب ذوالجلال۔ اگر سانہِ ماجہِ حضرت خدیجہ سُنٛد کردار آسہِ رضی اللہ عنہا، اگر سانن ماجن حضرت عائشہ سُنٛد ہیوٗ کردار آسہِ رضی اللہ عنہا، قومس ہے بہارٕے بہار آسہِ، اولادن ہے بہارٕے بہار آسہِ، مگر سُہ کردار تہِ گوٚو نہٕ اسہِ نظرِ کینٛہہ۔ أمِس ماجہِ ٲس ابتداہس منٛز ذمہٕ دٲری۔ تُہۍ سٲری مسلمان چھِو۔ آز صُبحٲے بوٗزُم 8 بجہِ پٮ۪ٹھ یتھ اجتماع گاہس منٛز۔ تُہُنٛد یہِ بِہُن کٔرِن قبوٗل رب ذوالجلال۔ تُہۍ چھِو یِمہٕ تاپٕچ یہِ گرمی برداشت کران۔ برداشت اگر کٔرِو، نامۂ اعمالس اندر کٔرِو جمع رب ذوالجلال۔ أمِس ماجہِ اوس گۄڈٕنیُک حق اولادن ہٕنٛدۍ تٔعیٖن۔ یہِ موج گژھِ ہا گۄڈٕ ایٖمٲنی تربیت بچس کرٕنۍ۔ یہِ موج گژھِ ہا گۄڈٕ پننِس بچس ہیٚچھناوُن امہِ لا الہ الا اللہ یُس أسۍ پننیو زٮ۪وو منٛز کڑان، امیُک معنی کیٛاہ گوٚو؟ اگر بہٕ تۄہہِ پرٛژھنا، یہِ لا الہ الا اللہ کیٛاہ گوٚو؟ اکثر چھِ اتھ ترجمہٕ کران، کٕہٕنۍ چھُنہٕ معبوٗد سوائے اللہ۔ مگر یہِ ترجمہٕ چھُنہٕ صحیح۔ اگر ژٕ لا الہ الا اللہ ترجمہٕ صحیح وٕچھکھ، تیٚلہِ چھُے ژےٚ ترجمس منٛز ونُن، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے اللہ۔ مگر اگر ژٕ آز کُنہِ جایہِ احمد چھُکھ لیکھان، احمد، اگر گوٗگلس منٛز ژٕ احمد لیکھکھ، گوٗگل چھُ پانے اورٕ لیکھان الامام۔ اگر یہِ امام بنوو، یہِ بنوو ماجہِ ہٕنٛز تربیت۔ غریب خاندانس منٛز چھِ أمِس پرورش گژھان۔ امام احمد بن حنبل اوس لۄکُٹ ییٚلہِ أمِس مول گُزریو، مگر أمِس ماجہِ ہٕنٛز سٲرٕے تربیت چھِ، أمِس ماجہِ ہٕنٛز سٲرٕے تربیت چھِ کارگر گژھان أمِس بچس تام۔ یہِ امام احمد بن حنبل فرماوان، دپان، مےٚ کوٚر قرآنِ کریم حفظ پننہِ ماجہِ نِش۔ مےٚ کوٚر قرآنِ کریم یاد پننہِ ماجہِ نِش۔ بہٕ اوسُس تمہِ ساتن 10 وُہُر۔ فرماوان، میٲنۍ موج ٲس مےٚ صُبحٲے فجر برونٛٹھ کران ہُشار۔ امہِ پتن اوسُم پۄشاک دِوان برونٛٹھ کُن، پلو۔ ماجن ہُنٛد کردار کیٛاہ چھُ بچن ہٕنٛدۍ تٔعیٖن؟ دپان، یہِ موج ٲس أمِس بچس پلو تہِ دِوان، پتہٕ اوس أمِس گوٚبرس وضوٗ کرنہٕ خٲطرٕ آب تہِ کران پیش۔ آب تہِ کران پیش۔ یُتھُے آب ٲسٕس برونٛٹھ کُن دِوان، امہِ پتن اوسُس دپان، وۄتھ، وۄنۍ چھُے نمازِ فجر پرنہِ گژھُن۔ موج وٕچھ کِژھ ٲس۔ مگر یہِ موج ٲس نہٕ پننِس بچس یُتُے یوتن ونان کینٛہہ، وۄتھ گژھ مسجد منٛز پر فجر، بلکہ امام احمد بن حنبل سیرت چٮ۪ن کتابن منٛز چھُ لیکھِتھ، دپان، یہِ موج ٲس أمِس فجرس برابر مسجد تام سۭتۍ گژھان۔ فجرس ٲس موج نیران مسجد تام برابر سۭتۍ۔ کیٛاہ یہِ چھُنا أمِس بچہٕ سٕنٛدِ خٲطرٕ رٕژ تربیت؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شروعس اندر چھُ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ مسلمان آز یتھ عظیم الشان کانفرنس اندر پانہٕ ؤنۍ یکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون یتھ مجمس اندر سمُن پننہِ دربار قبول۔ درود و سلام ٲسِن بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ ماجن ہُنٛد کیٛاہ اوس حال علماء کرام تیار کرنس منٛز؟ اتھ متعلقن چھِ اہل علمو مختلف کتابہٕ لیچھمٕژ۔ اگر ماجہِ ہُنٛد أسۍ ذکر کرو، ماجہِ چھُ شریعتن اکھ بوٚڑ مقام دیُتمُت۔ اگر کوٗر آسہِ، کورِ تہِ چھُ اسلامن بوٚڑ مقام دیُتمُت۔ اگر گرٕ واجِنۍ آسہِ، أمِس تہِ اللہ تعالیٰ ہن بوٚڑ مقام عطا کوٚرمُت۔ سانٮ۪ن خواتینن، یِمن چھُ پنُن مقام تہٕ مرتب سمجھنٕچ ضروٗرت۔ اسلامس اندر چھُ خاندٲنی نظامس زبردست اہمیت، مگر یِمن ماجن چھُنہٕ یُتُے یوت کینٛہہ کہِ بچن کرو پرورش کھٮ۪ن تہٕ چٮ۪نہٕ اعتبار، بلکہِ سٲنۍ اسلاف یِم گُزریمٕتۍ چھِ، تِم ٲسۍ سمجھان بچن ہٕنٛدِ خٲطرٕ گۄڈٕنیُک مدرس أمِس ماجہِ۔ گۄڈٕنیُک درسگاہ ٲسۍ تِم پننہِ جایہِ تصور کران أمِس بچہٕ سٕنٛدِ خٲطرٕ، سُہ چھُ موج۔ لہذا یِمن تمام ماجن تہِ چھُ ییٚتہِ یور تھاوُن خیال۔ اُمت کِس تعمیٖرس منٛز یِمن خواتیٖنن ہُنٛد یُس کردار چھُ روٗدمُت، اہل علمو چھُ سُہ قلم بند کوٚرمُت۔ وُنی ٲسۍ سٲنۍ محترم ذکر کران کہِ شخصن پرُژھ سوال، کُس چھُ ساروِیو کھۄتہٕ زیادٕ حسنِ سلوٗکُک مستحق مٲلِس ماجہِ ہُنٛد؟ جواب دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ موج۔ پتہٕ کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ قال امک، دوٚیمہِ لٹن تہِ موج۔ ییٚلہِ ترٛیٚیمہِ لٹہِ فرمووُکھ، پتہٕ کُس چھُ حسنِ سلوک کرنُک زیادٕ مستحق؟ کُس چھُ زیادٕ حق تھاوان؟ ترٛیٚیمہِ لٹہِ تہِ فرمووُکھ موج۔ ییٚلہِ ژوٗرمہِ لٹہِ پرٛژھُن، فرمووُن، قال ابوک، امہِ پتن چون مول۔ أمِس ماجہِ کیازِ آو یہِ حسنِ سلوٗکُک حق زیادٕ دِنہٕ بنسبتہِ مٲلۍ سٕنٛدِ کھۄتہٕ؟ اہل علم فرماوان، دپان، أمِس ماجہِ چھِ ترٛےٚ سختی تِم یِوان، یِم نہٕ مٲلِس چھِ یِوان کینٛہہ۔ أمِس ماجہِ چھِ تِم ترٛےٚ صعوبت یِوان، یِم نہٕ مٲلِس چھِ یِوان کینٛہہ۔ تِمن سختین تہٕ تکلیفن منٛز چھُ گۄڈٕنیُک تکلیف أمِس ماجہِ۔ امہِ برونٛٹھ کہِ تُہۍ بوٗزِو ماجو کم علماء کٔرۍ تیار، گۄڈٕ سمجھو ماجن کوٗتاہ چھُ مقام اسلامس منٛز۔ فرموو، گۄڈٕنِچ سختی یۄس أمِس ماجہِ یِوان چھِ، سُہ گوٚو صعوبت الحمل۔ ییٚلہِ یہِ بچہِ ماجہِ ہٕنٛدِس رحمس تہٕ شِکمس منٛز چھُ آسان، أمِس کوٗت تکلیف چھُ پٮ۪وان تُلُن یِمن 9 رٮ۪تن منٛز۔ آسہِ نہٕ زیادٕ حسنِ سلوٗکٕچ مستحق یہِ موج تہٕ بیٚیہِ کُس آسہِ؟ دوٚیِم فرمووُکھ، صعوبت الوضع۔ دوٚیِم سختی چھس تَمہِ وِزٮ۪ن یِوان، ییٚلہِ أمِس بچس چھُ آسان جنم نیُن دُنیاہس منٛز۔ اَمہِ ساتن تہِ چھِ أمِس ماجہِ زبردست سختی۔ آسہِ نہٕ زیادٕ فرمومُت پیغمبر کریم صلی اللہ علیہ وسلم کہِ حسن سلوک کٔرِو پننٮ۪ن ماجن سۭتۍ۔ ترٛیٚیِم فرمووُکھ صعوبت الرضاعہ، ییٚلہِ یہِ بچہِ تولد چھُ سپدان، أمِس چھُ 2 ؤرین موج دۄد چاوناوان۔ امہِ دۄد چاوناونہٕ سۭتۍ کۭژاہ سختی چھِ یِوان أمِس ماجہِ۔ یہِ کوٗتاہ چھُ پنُن پان کمزور کران محسوٗس۔ أمِس ماجہِ فرمووُکھ اوے، دُنیاہس منٛز زندگی ہٕنٛدۍ شاہ کھالن تہٕ والن والیو، اگر حسنِ سلوک کرُن آسِوٕ، سُہ کٔرۍزیو ماجن سۭتۍ۔ ژوٗرمہِ لٹہِ فرمووُکھ مٲلِس سۭتۍ تہِ کٔرۍزیو حسنِ سلوک، تِکیازِ اللہ تعالیٰ ہن چھُ اقتران کوٚرمُت، اللہ تعالیٰ ہن چھُ رلومُت۔ فرمووُکھ، "واعبدوا الله ولا تشركوا به شيئا"۔ رۄب سٕنٛز کٔرۍزیو عبادت، یتھ نہٕ تٔمِس سۭتۍ شریٖک ٹھہرٲیوُن کانٛہہ۔ ممکن چھُ امہِ پتن فرمایا رۄب، پتہٕ پٔرۍزیو نماز، پتہٕ دیٖزیو زکوٰۃ، پتہٕ کٔرۍزیو حج۔ نہ، فرمووُکھ عبادتہٕ پتہٕ فرمووُکھ، "وبالوالدين إحسانا"۔ أمِس مٲلِس ماجہِ سۭتۍ کٔرۍزیو حسنِ سلوک۔ ماجن ہُنٛد کردار کیُتھ روٗد؟ ماجن ہُنٛد چھُ عظیٖم کردار روٗدمُت۔ اگر سُہ کردار سانہِ ماجہِ اپناون، یۄس یِنہٕ واجِنۍ پوے آسہِ، یۄس ذُریت آسہِ، یِم سٲنۍ نوجوان نسل آسہِ، تِمن ہایہِ اسلامُک تہٕ ییٚمہِ علمِ دیٖنُک بہار حضرت اللہ جل شانہ۔ گژھِ موج آسٕنۍ گۄڈٕ پانہٕ رٕژ، گژھِ موج آسٕنۍ گۄڈٕ پانہٕ صالح، گژھِ موج آسٕنۍ پانہٕ لایق، یۄس یہِ لایق موج پننٮ۪ن شُرٮ۪ن لایق بنایہِ۔ أسۍ چھِ ماجن ہٕنٛدِ اعتبار تہِ اتھ معاملس اندر کمزورٕے۔ نہ چھُ مٲلِس تربیت، نہ چھُ ماجہِ دیٖنی تربیت۔ ییٚلہِ زٕ بٲژ پانہٕ ؤنۍ عقد کران چھِ، امہِ ساتن چھُنہٕ لڑکہٕ تھاوان پننٮ۪ن گرِکٮ۪ن ہُنٛد یہِ خیال کینٛہہ کہِ بہٕ چُنن پننہِ خٲطرٕ ہمسفر یۄس رٕژ تہٕ نیک آسہِ۔ ییٚلہِ یِمن سانٮ۪ن اولادن یہِ تربیت صحیح آسہِ، تیٚلی کرِ انشاءاللہ یتھ سٲرسٕے معاشرس اصلاح حضرت اللہ جل شانہ۔ ییٚلہِ یہِ بوٚڑ گژھِ نا، مول موج بُزرگ، یِمن متعلقن تہِ آمُت حسنِ سلوک، "إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف"۔ کتہِ چھُے ژےٚ سُہ کردار؟ أمِس بُزرگ مٲلِس تہٕ ماجہِ یُتھ نہٕ اُف کرکھ۔ تۄہہِ آسہِ سوشل میڈیا وُچھمُت، اگر سوشل میڈیا صحیح آسہِ تیٚلہِ مٲنۍزیو، اگر غلط آسہِ تیٚلہِ مٲنۍزیو نہٕ کینٛہہ۔ سوشل میڈیاہس پٮ۪ٹھ وُچھنہٕ آسی نیٚچوٗ پننِس مٲلِس چپلہِ سۭتۍ لایاو۔ سوشل میڈیاہس پٮ۪ٹھ وُچھنہٕ آسی نیٚچوٗ پننِس مٲلِس گریبان رٹان۔ یہِ چھُ ییٚمہِ چیٖزٕچ دلیٖل کہِ سٲنِس یِنہٕ وٲلِس پۄیَس تہٕ یِمن نوجوانن چھِنہٕ صحیح تربیت گرن منٛز میلان۔ کاش أمۍ بچن گۄڈٕ پوٚرمُت آسہِ ہا وبالوالدین، اتھ منٛز روٗد مول موجی پتھ۔ مٲلِس ماجہِ کوٚر علماو صُبحس شامس یِم درسگاہ چلاوان، تِمو کوٚر یِمن استدعا، ہے یِم بچہٕ سوٗزتوکھ صُبحس شامس درسگاہ، مہ سوٗزوُکھ پوٗرٕ دۄہس، شامس دِیِن اوٚڑ گنٹہٕ مولوی صٲبس نِش، صُبحٲے دِیِن اوٚڑ گنٹہٕ مولوی صٲبس نِش۔ مگر امہِ ساتن گوٚو بارِ گِرا أمِس مٲلِس ماجہِ، دوٚپُن، نہ حض، میٲنِس بچس چھُیی نہٕ ٹایم، یہِ کیٛاہ نیرِ صُبحٲے قرآن پرنہِ، یہِ کیٛاہ نیرِ شامس درسِ حدیث رٹنہِ، أمِس چھُ ٹیوٗشن گژھُن آسان۔ مگر ییٚلہِ یِہوٚے ٹیوٗشن کرن وول بچہٕ بالغ گٔژھِتھ أمۍ سٕے مٲلِس ماجہِ چھُ زدٕ خوف کران، پتہٕ چھُ أمِس مٲلِس ماجہِ پننہِ جایہِ حٮ۪س یِوان، شاید چھَنہٕ مےٚ اولادن سُہ تربیت کٔرمٕژ کینٛہہ، یۄس تربیت فرمایا محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ذمہٕ دٲری چھِ یِمن ماجن اولادن ہٕنٛدۍ تئیں؟ سانہِ ماجہِ کورِ چھِ بوزان، یِمن ؤلِن حیہُک لباس رب ذوالجلال۔ اگر سانہِ ماجہِ حضرت خدیجہ سُنٛد کردار آسہِ رضی اللہ عنہا، اگر سانن ماجن حضرت عائشہ سُنٛد ہیوٗ کردار آسہِ رضی اللہ عنہا، قومس ہے بہارٕے بہار آسہِ، اولادن ہے بہارٕے بہار آسہِ، مگر سُہ کردار تہِ گوٚو نہٕ اسہِ نظرِ کینٛہہ۔ أمِس ماجہِ ٲس ابتداہس منٛز ذمہٕ دٲری۔ تُہۍ سٲری مسلمان چھِو، از صُبحٲے بوٗزُم 8 بجہِ پٮ۪ٹھ یتھ اجتماع گاہس منٛز۔ تُہُنٛد یہِ بِہُن کٔرِن قبوٗل رب ذوالجلال۔ تُہۍ چھِو یِمہٕ تاپٕچ یہِ گرمی برداشت کران، برداشت اگر کٔرِو، نامۂ اعمالس اندر کٔرِو جمع رب ذوالجلال۔ أمِس ماجہِ اوس گۄڈٕنیُک حق اولادن ہٕنٛدۍ تٔعیٖن۔ یہِ موج گژھِ ہا گۄڈٕ ایٖمٲنی تربیت بچس کرٕنۍ۔ یہِ موج گژھِ ہا گۄڈٕ پننِس بچس ہیٚچھناوُن امہِ لا الہ الا اللہ یُس أسۍ پننیو زٮ۪وو منٛز کڑان، امیُک معنی کیٛاہ گوٚو؟ اگر بہٕ تۄہہِ پرٛژھنا، یہِ لا الہ الا اللہ کیٛاہ گوٚو؟ اکثر چھِ اتھ ترجمہٕ کران، کٕہٕنۍ چھُنہٕ معبوٗد سوائے اللہ۔ مگر یہِ ترجمہٕ چھُنہٕ صحیح۔ اگر ژٕ لا الہ الا اللہ ترجمہٕ صحیح وٕچھکھ، تیٚلہِ چھُے ژےٚ ترجمس منٛز ونُن، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے اللہ۔ اور یہِ برحقٕچ دلیٖل چھے قرآن۔ رب فرماوان پانس متعلق، بہٕ چھُس حق۔ رب فرماوان پانس متعلق، بہٕ چھُس حق۔ أمِس ماجہِ ٲس ضروٗرت، یہِ ہیٚچھنایا پننِس بچس لا الہ الا اللہ۔ یہِ کردار کٔمۍ ہوو؟ أمِس ماجہِ اوس گۄڈٕنیتھ حق، یہِ کرِ ہا پننِس بچہٕ سٕنٛدِس دِل و دٮ۪ماغس منٛز محبتُک درس قٲیِم کہِ ربس سۭتۍ کِتھ پٲٹھۍ کرکھ محبت، کِتھ پٲٹھۍ تھاوَن ژٕ محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ موج پننِس بچس دۄد چھِ چاناوان، امہِ ساتن ہیٚکہِ نا دۄد چاناوان چاناوان یہِ أمِس بچس اللہ تعالیٰ سُنٛد ذِکر یاد کرنٲوِتھ؟ تمہِ ساتن ہیٚکہِ نا یہِ موج پننِس بچس ایٖمٲنی تربیت کٔرِتھ؟ تمہِ ساتن ہیٚکہِ نا یہِ موج پننِس بچس رسول رحمت صلی اللہ علیہ وسلم سُنٛد واقعہ ؤنِتھ؟ یہِ چھِ ایٖمٲنی تربیت۔ اوے چھِو تُہۍ اکثر بوزان، اکثر آسِوٕ تۄہہِ بوٗزمُت، کۭتۍ علماء گٔے، کۭتۍ علماء گٔے تیار، یِمو ماجہِ ہٕنٛدِ صحبتس منٛز قرآن کریم مکمل حفظ کوٚر، مکمل حفظ کوٚر۔ پٔتمہِ لٹن تہِ بوٗز اسہِ ییٚتی، سانہِ وادی منٛز چھُ أکۍ بچن کوٚرمُت قرآن کریم حفظ۔ أکۍ کوٚر قرآن کریم حفظ۔ ییٚلہِ تٔمِس ووٚنُتھ، "ہے، حفظ کتہِ کوٚرُتھ؟ کتھ دارالعلومس منٛز؟" دوٚپُن، "بہٕ نہ حظ گوٚژھ نہٕ کُنہِ دارالعلومس منٛز۔ مےٚ چھُ قرآن بوزنومُت پننہِ ماجہِ۔ مےٚ چھُ ماجہِ نِش سورُے قرآن کوٚرمُت یاد۔" یِژھ ہِش موج اگر تۄہہِ وٕچھِنۍ آسہِ، تیٚلہِ ترٛٲیزیو نظر حضرت ام سلیم رضی اللہ تعالیٰ عنہا، یۄس انس بن مالک صٲبس موج ٲس رضی اللہ تعالیٰ عنہ۔ ییٚتہِ مدینہ تشریف اوٚن رسول اللہ صلی اللہ علیہ وسلم۔ مدینہ تشریف نِتھ مدینٕکۍ لُکھ درٛایہِ سٲری ہدیہِ ہٮ۪تھ، گفٹ ہٮ۪تھ رسول رحمت صلی اللہ علیہ وسلم۔ ام سلیم فرماوان، دپان، مےٚ اوس نہٕ گفٹ دِنہٕ خٲطرٕ بالکل کِہیٖنۍ۔ مےٚ اوسُے نہٕ کینٛہہ یُس بہٕ ہدیہِ دِمہٕ ہا پیغمبر کریم صلی اللہ علیہ وسلم۔ ام سلیمن تُل پنُن نیٚچوٗ، ام سلیمن تُل پنُن نیٚچوٗ، یہِ ژایہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، واریاہ مدینٕکۍ لُکھ آیہِ یور تحفہٕ ہٮ۪تھ، مگر مےٚ اوس نہٕ تحفہٕ دِنہٕ خٲطرٕ کِہیٖنۍ۔ البتہ یہِ نیٚچوٗ چھُ مےٚ، یہِ نیٚچوٗ چھُسن بہٕ چانہِ خدمت خٲطرٕ وقف کران۔ انس بن مالک چھُ 10 ؤرین کران خدمت محمد رسول اللہ۔ وٕچھ تربیت کیٛاہ کٔر ماجہِ پننٮ۪ن گوٚبرن۔ وٕچھ تربیت کِژھ ٲس۔ 10 وُہر اوس انس بن مالک رضی اللہ عنہ۔ یُتھُے یہِ صحبتس اندر روٗد، أمۍ سٕنٛز یہِ صحبت کٔر قبوٗل پیغمبر کریم علیہ الصلوۃ والسلامو۔ دنیا تہِ کوٚرنس آباد، ٲخرت تہِ کوٚرنس آباد حضرت اللہ جل شانہ۔ لہذا ماجن چھِ ذمہ دٲری، یِم گژھن پننٮ۪ن بچن ایمٲنی تربیت کرٕنۍ۔ ایمٲنی تربیت۔ نمبر 2، سُہ گوٚو ماجن ہٕنٛز ذمہٕ دٲری پننٮ۪ن بچن ییٚمہِ علمِ شرعی یُک محبت دِلن منٛز اُجاگر کرُن۔ علمِ شرعی یُک محبت۔ ماجہِ پزِ نہٕ خٲلی اکتفا کرُن بچہِ بوٚڑ کرنس منٛز کینٛہہ، بلکہِ ماجہِ پزِ قلمُک شوق پٲدٕ کرُن بچس۔ ماجہِ پزِ پننٮ۪ن بچن کتابن ہُنٛد شوق پٲدٕ کرُن۔ آز چھِ شکایتہٕ یِوان، دپان بچس چھُ سکوٗل گژھنہٕ وِزِ بیگ واریاہ گوٚب آسان، تیٖژاہ چھُ تتھ منٛز کتاب آسان۔ خبر تتھ بیگس منٛز اوسا سُہ درس، تتھ بیگس منٛز اوسا سُہ سیلبس، یُس سیلبس یتھ اُمتس دِژیاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھی 4 بجہِ ونان مولوی صٲب مٲلِس ماجہِ أمِس بچس سوٗزِ قرآن سۭتۍ۔ پتہٕ چھِ بعض اوقاتن منٛز یہِ مول موج ونان مولوی صٲب ژٕ وۄنۍ حض أنۍزٮ۪س اپٲری پانے۔ مگر سکوٗل چہِ کِتاب چھِ تِم تہِ لٲزم۔ مگر سکوٗل چہِ کِتاب اننہٕ خٲطرٕ چھُ مول 20 کلوٗمیٹر سفر کران، انان چھُس کِتاب۔ قرآن تھووُکھ مولوی صٲب سٕے یہِ انٮ۪س پانے۔ أمِس ماجہِ ٲس ذمہٕ دٲری، أمِس ماجہِ ٲس ذمہٕ دٲری، یہِ موج گژھِ ہا أمِس علمُک محبت، قلمُک محبت دیُن، تاکہ یہِ بچہِ یُتھُے بالغ گژھِ ہا، تاکہ یہِ بچہِ یُتھُے بوٚڑ گژھِ ہا، یِمن آسہِ ہا اکھ عظیٖم کردار۔ کۭژاہ ماجہِ چھِ تِم یِمو راتس نِندٕر کٔر ڈٲٹھۍ؟ کۭژاہ ماجہِ چھِ تِم یِم صُبحٲے درٛاے بچن سۭتۍ؟ کۭژاہ ماجہِ چھِ تِم یِم دۄہس روٗدۍ برابر بچن سۭتۍ مدرسس منٛز؟ سانٮ۪ن بچن تہٕ بچین گوٚژھ نہٕ کُنہِ قٕسمُک تکلیف واتُن کینٛہہ۔ یہِ چھُ ماجن ہُنٛد کردار یِم علماء تیار کرنس منٛز۔ ساروی کھۄتہٕ بٔڑ مثال امِچ، سُہ گٔے امام احمد بن حنبل رحمت اللہ علیہ۔ أمۍ سٕنٛزِ ماجہِ متعلق آسِوٕ تۄہہِ بارہا بوٗزمُت۔ اگر سانٮ۪ن ماجن تہِ تٔمِس ماجہِ ہٕنٛدۍ پٲٹھۍ سُہ کردار آسہِ، یُس کردار امام احمد بن حنبل رحمت اللہ علیہ سٕنٛدِ ماجہِ اوس، ییٚمِس ناو اوس صفیہ بنت میمونہ، أکِس غریٖب خاندانس منٛز چھِ أمِس یہِ پرورش کران۔ موج اکیلی، اتہِ چھُنہٕ کٕہٕنۍ بیٚیہِ۔ مگر اگر ژٕ آز کُنہِ جایہِ احمد چھُکھ لیکھان، احمد، اگر گوٗگلس منٛز ژٕ احمد لیکھکھ، گوٗگل چھُ پانے اورٕ لیکھان الامام۔ اگر یہِ امام بنوو، یہِ بنوو ماجہِ ہٕنٛز تربیت۔ غریٖب خاندانس منٛز چھِ أمِس پرورش گژھان۔ امام احمد بن حنبل اوس لۄکُٹ ییٚلہِ أمِس مول گُزریو، مگر أمِس ماجہِ ہٕنٛز سٲرٕے تربیت چھِ، أمِس ماجہِ ہٕنٛز سٲرٕے تربیت چھِ کارگر گژھان أمِس بچس تام۔ یہِ امام احمد بن حنبل فرماوان، دپان، مےٚ کوٚر قرآن کریم حفظ پننہِ ماجہِ نِش۔ مےٚ کوٚر قرآن کریم یاد پننہِ ماجہِ نِش۔ بہٕ اوسُس تمہِ ساتن 10 وُہُر۔ فرماوان، میٲنۍ موج ٲس مےٚ صُبحٲے فجر برونٛٹھ کران ہُشار۔ امہِ پتن اوسُم پۄشاک دِوان برونٛٹھ کُن، پلو۔ ماجن ہُنٛد کردار کیٛاہ چھُ بچن ہٕنٛدۍ تٔتۍ؟ دپان، یہِ موج ٲس أمِس بچس پلو تہِ دِوان، پتہٕ اوس أمِس گوٚبرس وضوٗ کرنہٕ خٲطرٕ آب تہِ کران پیش۔ آب تہِ کران پیش۔ یُتھُے آب ٲسٕس برونٛٹھ کُن دِوان، امہِ پتن اوسُس دپان، وۄتھ، وۄنۍ چھُے نمازِ فجر پرنہِ گژھُن۔ موج وٕچھ کِژھ ٲس۔ مگر یہِ موج ٲس نہٕ پننِس بچس یُتُے یوتن ونان کینٛہہ، وۄتھ گژھ ژٕ مسجد منٛز پر فجر، بلکہ امام احمد بن حنبل سیرت چٮ۪ن کتابن منٛز چھُ لیکھِتھ، دپان، یہِ موج ٲس أمِس فجرس برابر مسجد تام سۭتۍ گژھان۔ فجرس ٲس موج نیران مسجد تام برابر سۭتۍ۔ کیٛاہ یہِ چھُنا أمِس بچہٕ سٕنٛدِ خٲطرٕ رٕژ تربیت؟ تیٚلی بنیو یہِ امام احمد بن حنبل رحمت اللہ علیہ۔ سانٮ۪ن ماجن اگر وننہٕ کُنہِ ساتن یی بچہٕ پنُن کرُن ہُشار، دپان، وُنہِ چھِنہٕ أمِس پٮ۪ٹھ نماز فرض، وُنہِ چھُ یہِ لۄکُٹ، یہِ چھُ معصوٗم۔ 12 ؤرِس بچس چھُ معصوٗم ونان، 15 ؤرِس بچس چھُ یہِ نیُک ونان، 18 ؤرِش بچس چھُ یہِ معصوٗمٕے ونان۔ ییٚلہِ یہِ 18 وُہُر بچہٕ بغیر فجر چھُ آسان، 19مہِ ؤریہِ گٔژھِتھ چھُنہٕ یہِ بچہٕ فجر پرنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ ماجن ہٕنٛز تربیت وٕچھ۔ وۄنۍ ییٚلہِ یِہوٚے احمد ابن حنبل 16 وُہُر گوٚو، 10 وُہُر اوس یہِ تَمہِ ساتَن ییٚلہِ أمۍ قرآنِ مجیٖد حفظ کوٚر۔ ییٚلہِ 16 وُہُر گوٚو، أمِس ووٚن نہٕ کٲنٛسہِ، دیُتنَس نہٕ مشورٕ بیٚیہِ پَر۔ أمِس چھِ موج وَنان، دَپان چھُس، وۄنۍ نیر ژٕ درسِ حدیث رَٹنہِ۔ وٕنکیٚنَس اگر محدثن ہُنٛد ذِکِر گژھِ، تِمن محدثن منٛز چھُ سر فہرست آسان امام احمد ابن حنبل رحمت اللہ علیہ۔ یہِ چھِ ماجن ہٕنٛز تربیت۔ أمِس ماجہِ ٲس پننِس بچس تربیت کرٕنۍ کہِ أمِس اوس أمِس صبرُک تلقین دیُن، أمِس اوس أمِس انضباط ہیٚچھناوُن، أمِس ٲس أمِس بچس ہمت دِنۍ۔ ژٕ یتھ وتہِ پٮ۪ٹھ علم حٲصِل کرنہٕ خٲطرٕ درٛاکھ، اتھ وتہِ منٛز یِنَے ژےٚ واریاہ مشقت، واریاہ تکلیف۔ لۄکچن لۄکچن دجن منٛز ٲسۍ ژوٚٹ دِوان أمِس بچس، ییٚلہِ یہِ علم پرنہِ اوس نیران۔ آز چھُ مول ترٛاوان بچس گاڑِ منٛز، تِمو چھُ رٮ۪تہٕ واد پایدٔلۍ کوٚرمُت سفر۔ آز چھِ تعلیٖم حٲصِل کرٕنۍ بڑٕ آسان۔ آز چھِ وسٲیِل، آز چھِ تمام چیٖز اَسہِ دٔستیاب، أسۍ ہٮ۪کو آرام سان تعلیٖم پٔرِتھ۔ مگر یِمن اسلافن نہٕ کِہیٖنۍ اوس، یِمن نہٕ سکوٗل گژھنہٕ خٲطرٕ، مدرس گژھنہٕ خٲطرٕ پونٛسہٕ اوس، یِمن نہٕ کھٮ۪نہٕ خٲطرٕ کھٮ۪ن اوس، تِمن ٲس یہِ موج ژوٚٹ دِوان بنٲیِتھ۔ اَمہِ پتن اوس یہِ موج پننِس بچس ہمت دِوان، گوٚبرا، اگر مدرس گژھُن چھُے، اگر دارالعلوم عصریس منٛز گژھُن چھُے، اتہِ میلی نہٕ سُہ ژےٚ یہِ ژےٚ گرس منٛز چھُے میلان۔ لہذا صبر کٔرزِ، اگر ژےٚ عالم بنُن چھُ، اگر ژےٚ عالم بنُن چھُ۔ یِہوٚے موج ییٚمِس زیادٕ اوس حرص آسان کہِ میون نیٚچوٗ گوٚژھ عالمِ دیٖن بنُن۔ ییٚتہِ چھُ واریاہن ماجن شوق، تِہنٛدٮ۪ن نیٚچوٮ۪ن گوٚژھ علمِ دیٖن کرُن عطا رب ذوالجلال۔ شیخ الاسلام علامہ ابن القیم رحمت اللہ علیہ، أمۍ سُنٛد وۄستاد علامہ ابن تیمیہ رحمت اللہ علیہ، جلیل القدر علماء، یِم متقدمینن منٛز یا متاخرینن منٛز یا معاصرینن منٛز یِم علماء تُہۍ وٕچھوُکھ، تتھ منٛز چھُ پٔتۍ کِنۍ بوٚڑ بارٕ کردار تِہنٛزن ماجن۔ یہِ چھُ ریسنٹلی شیخ شنقیطی صٲب اوس دِوان درس مسجد نبویس منٛز۔ یِہوٚے اوس جدٕچ جامع ملک سعودس منٛز درس دِوان۔ امہِ پتن آیہِ طائفٕکۍ بچہِ أمِس شیخس، ہے شیخ، اسہِ تہِ دِتہٕ اکھ کلاس، اسہِ تہِ دِتہٕ اکھ درس۔ یِتھ پٲٹھۍ تُہۍ ییٚتہِ علماہن ونان چھِو، ہے اسہِ تہِ دیٖتو اکھ پروگرام۔ شیخ شنقیطی صٲب چھُ ونان یِمن طائفہٕ کٮ۪ن سٹوڈنٹن، مےٚ چھُنہٕ یِنس منٛز اعتراض کینٛہہ، البتہ مےٚ چھُ ضروٗری ماجہِ ہُنٛد اجازت۔ یہِ چھُ اَسہِ أمۍ سُنٛدُے وۄستاد پننِس کلاسس منٛز سنن نسائی پرنس دوران ونان۔ یِہوٚے بر الوالدین چیپٹر اوس، أتھۍ منٛز وٕچھُن، دوٚپُن، وٕچھِو موج کِژھ۔ دوٚپُن، یُتھُے یہِ مدینۃ المنورہ واپس ووت، تتہِ چھُ عادت، تتہِ چھُ تِمن پنُن ٹریڈیشن، تِم اگر پانہٕ ؤنۍ ملاقات تہِ کرن، لۄکُٹ چھُ کران بٔڑِس ڈٮ۪کس مونۍ یا کلس مونۍ۔ اتہِ یُتھُے نیٚچوٗ اندر ژاو، یہِ چھُ بوٚڑ عٲلِم۔ یہِ چھُ پننہِ ماجہِ کران گۄڈٕ کلس بوس۔ امہِ پتن چھُ ماجہِ ونان، دپان چھُس، مےٚ چھُ یِتھ پٲٹھۍ ونان طائفٕکۍ، تُہۍ دیٖتو پروگرام درس، چون چھا اجازت؟ جدہ پٮ۪ٹھ طائف تام چھُ کمٕے، مدینہ پٮ۪ٹھ طائف تام چھُ واریاہ دوٗر۔ أمِس ووٚنُکھ، ہے شیخ، آزے چھُ فون وغیرہ، فونٕے کرو ماجہِ، تٔمِس ہٮ۪مو اجازت۔ دوٚپُن، اگر بہٕ ماجہِ فونس پٮ۪ٹھ اجازت ہٮ۪مہٕ، بہٕ چھُس سمجھان، یہِ گٔژھ نہٕ مےٚ بے ادبی گژھٕنۍ۔ امہِ پتن چھِ أمِس موج دِوان اجازت۔ یہِ چھُ یِمن ماجن ہٕنٛز قربٲنی، یہِ چھُ یِمن ماجن ہُنٛد اکھ عظیٖم کردار، یِمو پننیو بچن ہمت دِژ، حوصلہٕ دیُت، یِم بنے بٔڑۍ بار علماء۔ یِمن سانٮ۪ن بچن تہِ بنٲیِن بٔڑۍ عٲلِم رب ذوالجلال، اور یتھ سٲرسٕے مجمس کٔرِن حفاظت رب کائنات۔ ماجن چھِ ذمہٕ دٲری پننٮ۪ن بچن مارلٹی ہیٚچھناونس، اخلاقیاتُک درس گژھِ موج دِنۍ۔ دپان أمِس بچس چھُ ذہن آسان بڑٕ تیز۔ اگر آز 60 وٲرِس ونو قرآن کر یاد، یہِ کیٛاہ چھُ اورٕ شکایت کران؟ شاباش، یہِ کیٛاہ اورٕ شکایت کران؟ دپان ہتہٕ حظ مولوی صٲب، یاد کرنٕچ عمر سۄ حظ مۄکلے وۄنۍ، وۄنۍ کتہِ گژھِ مےٚ قرآنِ کریٖم یاد؟ أمِس بچس چھُ ذہن آسان بڑٕ تیز۔ یہِ مٲلِس وٕچھ کران، تی چھُ بچہ رٹان۔ یہِ ماجہِ وُچھ کران، تی چھُ بچہ رٹان۔ اگر نیٚچوٗ تہٕ کوٗر ماجہِ وُچھِ نماز پران، جاے نماز بچھاوان، برابر آسہِ نیٚچوٗ تہٕ کوٗر تٔتھۍ تربیتس۔ اگر یہِ نیٚچوٗ تہٕ کوٗر مٲلِس وُچھِ کانٛہہ غلط حرکت کران، یہِ اثر رٹہِ أمۍ سُنٛد یہِ بچہِ تہٕ یہِ بچہِ۔ اگر ماجن ذمہ دٲری چھِ، سُہ چھُ ماجن ذمہ دٲری اولاد رٕتۍ اخلاق ہیٚچھناونس، پزر ہیٚچھناونس، امانت دٲری ہیٚچھناونس، نرمی ہیٚچھناونس، دعا ہیٚچھناونس، احتساب ہیٚچھناونس۔ یہِ چھِ سٲرٕے ماجن ذمہ دٲری۔ لہذا اتھ صورتس اندر روزن ماجہِ تیار انشاءاللہ، مٲلۍ تہِ روزن تیار، چاہے بچی ہٕنٛز شرعی تعلیٖم آسہِ یا سُہ بچن ہٕنٛز شرعی تعلیٖم آسہِ، اتھ منٛز گژھِ مول موج انتہٲیی دلچسپی نیُن، تِکیازِ أمِس چھُ اتھ مدرسس منٛز گۄڈٕ رۄب سٕنٛز وحدانیت ہیٚچھناونہٕ یِوان، توحید ہیٚچھناونہٕ یِوان، سُنتن ہٕنٛز رہبری کرنہٕ یِوان، اور امہِ پتن چھُ أمِس یِوان ہیٚچھناونہٕ، یُتھ نہٕ مٲلِس ماجہِ سۭتۍ دغا کرکھ، یُتھ نہٕ مٲلِس ماجہِ سۭتۍ بُرٕ سلوٗک کرکھ، یُتھ نہٕ مٲلِس ماجہِ واپس وۄتھکھ۔ یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ أمِس بچس یِمن ادارن ہٕنٛز، ییٚلہِ أمِس بچس یِمن سکوٗلن تہٕ مدرسن ہُنٛد دروازٕ وۄنہِ گوٚمُت آسہِ۔ ماجن چھِ ذمہ دٲری۔ اگر تُہۍ کینٛہہ مثال نیٖوٕ، ییٚتہِ چھِ عظیٖم مثال، سُہ گوٚو حضرت امام بخاری رحمت اللہ علیہ، ییٚمِس ناو چھُ محمد ابن اسماعیل البخاری رحمت اللہ علیہ۔ أمۍ سٕنٛز ماجہِ ہٕنٛز تربیت تھٲیزیو یاد، ماجہِ تھاوَن یاد کہِ أمۍ ماجہِ کِتھ پٲٹھۍ کٔر امام بخاری صٲبس تربیت۔ 194 ہجری منٛز چھُ تولد سپدان امام بخاری رحمت اللہ علیہ۔ یہِ چھُ بخارس منٛز پٲدٕ سپدان۔ أمۍ سُنٛد سورُے خرچہٕ چھُ موجی برداشت کران، موجی چھِ خرچہٕ برداشت کران، مگر آزمٲیشہِ منٛز ٲس أمِس یہِ موج۔ امام بخاری رحمت اللہ علیہ چھِ بچپنس منٛز چشمن بینٲیی گژھان، چشمن چھِ بینٲیی گژھان، بصارت گژھان، مگر ماجہِ ہُنٛد جایہِ نماز پٮ۪ٹھ زارو قطار ودُن، ماجہِ ہُنٛد أمِس بچس متعلقن رۄبس دعا منٛگُن، ماجہِ ہُنٛد أمِس بچس علاج تہٕ معالجہ کرُن۔ از اگر تۄہہِ وننہٕ یی، یہِ حدیث مبارک چھُ امام بخاری صٲبن پننِس صحیحس اندر اوٚنمُت، انسان چھُ أچھ ٹُوِتھ رٹان، دپان یہِ حدیث مبارک چھُ صحیح۔ اگر امام بخاری رحمت اللہ علیہ، اگر أمِس بینٲیی کم گٔے، اگر أمِس بصارت کم گٔے، مگر ماجہِ ہُنٛد دعا اوس پٔتۍ کِنۍ، ماجہِ ہُنٛد جایہِ نماز پٮ۪ٹھ ودُن اوس پٔتۍ کِنۍ، کہِ أمِس کٔر بصارت واپس ذات ذوالجلال حضرت اللہ جل شان۔ تِکیازِ امام بخاری صٲبس منٛز اوس خٲر، حلقات العلم، علماء ہُنٛد محبت۔ امام بخاری رحمت اللہ علیہ، أمِس ٲسۍ تقریباً 1080 استاد۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز روایت چھُ 400 کھۄتہٕ زیادٕ امام بخاری صٲبن پننِس صحیحس اندر انِمٕژ۔ اگر وٕنکیٚنس صحیح البخاری اسہِ نِش، تتھ چھُ پٔتۍ کِنۍ ماجہِ ہٕنٛز تربیت تہِ کارگر، تتھ چھُ پٔتۍ کِنۍ ماجہِ ہٕنٛز قربٲنی کارگر۔ امام بخاری نیران درسگاہ، موج ٲسٕس سۭتۍ گژھان۔ امام بخاری حلقات العلمن منٛز روزان، موج ٲس سۭتۍ نیران۔ از اگر تُہۍ یتھ کانفرنسہِ منٛز آیوٕ، بوزنہٕ کِنۍ چھِ سانہِ ہمشیر تہِ یور، بوزنہٕ کِنۍ چھِ سانہِ ماجہِ تہِ یور۔ از کرو مصمم ارادٕ انشاءاللہ، یۄس سٲنۍ ذُریت، یِم سٲنۍ نوجوان نسل، یِمن گژھن اعلیٰ اخلاق میلٕنۍ انشاءاللہ۔ تربیت گژھِ گرِ پٮ۪ٹھ سٹارٹ۔ گۄڈنیُک مدرسہٕ مول تہٕ موج، یِژھ تربیت کرہس تیُتھُے بنی بچہِ۔ از چھِو تُہۍ وٕچھان سٲنِس یتھ پُرفتن دورس منٛز کمو کمو فتنو چھُ جنم نیومُت۔ یِم واقعات از چھِ گژھان، یِمن واقعاتن ہُنٛد ٲسۍ برونٛٹھ کالہِ بوزان، فلٲنۍ سٹیٹس منٛز گوٚو یُتھ واقعہ، مگر از چھُ یہِ ژےٚ برٛانٛدس نیٚبرٕ کنہِ واقعہ گژھان، از چھُ یہِ ژےٚ گامس نیٚبرٕ کنہِ واقعہ گژھان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ وجہ، ماجو دیُت نہٕ یِمن پننٮ۪ن بچن کُن توجہ کینٛہہ، مالیو دیُت نہٕ پننٮ۪ن بچن کُن توجہ کینٛہہ۔ مول موج چھُ پٮ۪وان ژٮ۪تس، تٔمِس چھُ پٮ۪وان ژٮ۪تس، تٔمِس چھُ یاد پٮ۪وان، شاید گوٚو مےٚ بچس تربیت کرنس منٛز تاخیر، شاید گوٚو مےٚ پننِس بچس رُت ادب دِنس منٛز تاخیر، میون یہِ بچہٕ کرِ ہا نہٕ یِژھ بُرٕ حرکت کینٛہہ۔ آز چھُنہٕ سانٮ۪ن ہمشیرن ہُنٛد عزت عصمت تہِ محفوظ۔ آز چھُ یتھ دورس اندر، آز ونان تہِ فلٲنۍ بُرٲیی نِش رُکاوُکھ نوجوان۔ آز برونٛہہ 1400 ؤری فرمایاو محمد رسول اللہ صلی اللہ علیہ وسلمو کہ یِمو تمام بُرٕ اخلاقو نِش روٗزِو دوٗر۔ آز پیٚیہِ أسۍ، آز گٔے أسۍ بیدار۔ ماجو چھِ علماء دِتمٕتۍ، ماجو کٔرۍ علماء تیار، یتھ منٛز امام بخاری چھُ رحمت اللہ علیہ، یتھ منٛز امام اوزاعی چھُ رحمت اللہ علیہ، یتھ منٛز امام سفیان الثوری چھُ رحمت اللہ علیہ، یتھ منٛز امام شافعی رحمت اللہ علیہ سٕنٛز والدہ تہِ شٲمِل چھِ۔ اگر تُہۍ آز سفیان ثوری سُنٛد قول بوزان چھِو، انسان چھُ دپان، نہ، بوٚڑ عالم۔ امام شافعی سُنٛد قول، بوٚڑ عالم۔ امام اوزاعی سُنٛد قول، بوٚڑ عالم۔ مگر یِمن علماءن پتن یۄس ساروی کھۄتہٕ بٔڑ قربٲنی، سُہ چھُ ماجن ہٕنٛز قربٲنی۔ لہذا ضروٗرت چھِ اسہِ سارنٕے، أسۍ گژھو یِمن پننٮ۪ن بچن اعلیٰ اخلاق دِنۍ، رٕتۍ اخلاق دِنۍ۔ یِمن بچن دیٖتو تھوڑا یتھ علمِ شریعس کُن تہِ توجہ۔ یِم چھُ اتہِ دیٖن ہیٚچھان، یِم چھُ اتہِ قرآن و سنت ہیٚچھان۔ آز چھِ ییٚمہِ علاقن تہِ یہِ مصمم ارادٕ کوٚرمُت کہِ کورٮ۪ن خٲطرٕ تہِ کھُلاوو درسگاہ، بچن خٲطرٕ تہِ چھُ درسگاہ بنٲیِتھ۔ آز چھُ فی کُنہِ ضلعس منٛز یہِ عمل گژھان، مگر مےٚ باسان مول موجی چھُنہٕ تیوٗت توجہ دِوان کینٛہہ۔ ییٚتہِ چھُ جمعیت اہل حدیث جموں و کشمیرس اکھ بٔڑ زٕ کالج، اکھ چھُ الکلیۃ السلفیہ للبنین۔ کۄلگامٕکۍ سٲنۍ عزیز تہِ چھِ فارغ التحصیل الکلیۃ السلفیہ پٮ۪ٹھ، أڑۍ چھِ جامعہ پٮ۪ٹھ تہِ فارغ، أڑۍ چھِ وٕنکیٚنس تہِ زیر تعلیٖم۔ اور کۄلگام چہِ واریاہ بچہِ چھِ پران بیٚیِس أکِس عظیٖم ادارس منٛز، یتھ ناو چھُ الکلیۃ السلفیہ للبنات۔ اتہِ چھِ یِمن بچن صحیح تربیت گژھان، اتہِ چھِ یِمن بچن صحیح تربیت گژھان۔ لہذا اتھ متعلق گژھِ مول موج تھوڑا روزُن حساس۔ مول موج گژھِ نہٕ گرس منٛز روزُن ناوُک خاندار کینٛہہ۔ مول چھُ گرس منٛز خاندار، مگر یہِ چھُ ناوُک از۔ بوے چھُ گرس منٛز، أمِس چھُ کنن گوٚمُت بوزنُک طاقتٕے گوٚو۔ یا اگر بیٚنہِ اندر کانٛہہ کوتٲہی وٕچھن، خاموش۔ مول وٕچھن کورِ منٛز کوتٲہی تہٕ خاموش۔ یوٗت پزِ نہٕ کمزور لاگُن کینٛہہ۔ مراقبت، بچن پوٗچھ تاچھ، اتھ سلسلس اندر کٔرزیو محنت، اللہ تعالیٰ کٔرِو کامیاب۔ رۄب تھٲینو سارنٕے صحت و عافیتس منٛز، سلامتی کٔرنو عطا۔ یتھ مجمس تھٲیِن سلامت رب کائنات۔ دعا کرو ربس، ربا، یُس یتھ مجمس منٛز آز صبحٕکۍ پٮ۪ٹھ پروردگارا تِہُنٛد بِہُن کر قبوٗل، رۄبا تِہُنٛد بِہُن کر قبوٗل۔ ییٚتہِ چھُ کۄلگامیُک پنُن اکھ عزیٖز، سُہ چھُ وٕنکیٚنس نٮ۪بر ہسپتالس منٛز ایڈمٹ۔ آز برونٛٹھ 10 ؤری چھِ تٔمِس غالباً پنٕنۍ أکۍ ہمشیرن کڈنی دِژمٕژ، مگر آز چھُ تٔمِس غالباً بیٚیہِ کوٚرمُت کڈنی دود۔ شفا دِنہٕ وول چھُ رۄب، رۄبا شفایہِ کامل کرُس عطا۔ مگر أمِس بٲیِس وٕچھ، بیٚنٮ۪ن کوٗتاہ چھُ أمِس بٲیِس سۭتۍ محبت۔ آز چھُ بیٛاکھ بیٚنہِ دپان، بہٕ دِمس بیٛاکھ بکوٹ۔ لہذا اتھ صورتس اندر منگن وول آسہِ کمزوری، مگر تُہۍ بوزن وٲلۍ چھِو رٕتۍ، انشاءاللہ رۄب کٔرنکھ شفایہِ کامل عطا، شفایہِ عاجل کٔرنس عطا، مکمل کٔرنکھ شفا۔ یُس یتھ مجمس منٛز بیمار، تٔمِس تہِ کٔرِن شفا۔ بالخصوص اسہِ چھُ صدر جمعیت اہل حدیث جموں و کشمیر ڈاکٹر عبداللطیف الکندی المدنی حفظہ اللہ، یِمن تہِ چھُ صحت انتہٲئی ناساز۔ کمو حالاتو کِنۍ آیہِ وٕنکیٚنس، اگر وٕنکیٚنس لیٹ گوٚو یور یِنس منٛز، اسہِ پیوٚو وتہِ تہِ واریاہن جاین رُکُن، تِکیازِ ٹریفک جام اوس، یپٲرۍ اوس واریاہ صحت ناساز۔ صدر جمعیت اہل حدیث جموں و کشمیر ڈاکٹر عبداللطیف الکندی المدنی حفظہ اللہ، دعا کرو ربس، ربا شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ یِم باقی بیمار تِمن تہِ کر شفا، سانٮ۪ن یِمن عزیز نوجوانن منٛز یُس بیمار تِمن تہِ شفا، سانٮ۪ن ماجن کورٮ۪ن ہمشیرن منٛز یُس بیمار تٔمِس تہِ کر شفا۔ پروردگارا، یِمو تہِ ییٚمہِ عظیٖم کانفرنس ہُنٛد انعقاد کوٚر، اتھ منٛز محنت کٔرٕکھ، نعمت بدل کٔرزٮ۪کھ عطا۔ یِم سفید ریش وٲلۍ بُزرگ صبحٕکۍ پٮ۪ٹھ موجود، رۄبا یِہٕنٛز عمر کر دراز، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن یِہٕنٛز قدر کرنُک توفیق۔ وآخر دعوانا ان الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.